تاریخس اندر چھُ شخصا گُزریومُت، أمِس چھُ ناو جار اللہ زمخشری رحمت اللہ علیہ، بوٚڑ بارٕ عالم گُزریومُت۔ أمِس ٲس اَکٕے زنٛگ، أمِس ٲس اَکھ زنٛگ ژھیٚنِتھ۔ أمِس کوٚر اَکہِ دۄہ پرٛژھن والیو سوال، دوٚپُس، "اَسہِ ؤنۍ تو حضرت، ژےٚ کَتہِ چھے یہِ زنٛگ؟" مٲلِس ماجہِ ہٕنٛدٮ۪ن نافرمانن متعلق۔ فرمٲونکھ، بہٕ اوسُس لۄکُٹ بچہٕ معصوٗم، مےٚ ٲس اَکہِ دۄہ ژٔر وٕچھمٕژ، أمِس ژَرِ کوٚرُم زنٛگہِ ڈوٗرِ سۭتۍ گنٛڈ۔ اَمہِ پتہٕ ٲس یہِ ژٔر وُپھن ہٮ۪وان، بہٕ اوسُس اَتھ ڈوٗرِس لَمان، یہِ ٲس پٮ۪وان پتھر، مےٚ اوس لگان اَتھ مَزٕ۔ شُرۍ گی، یہِ ژٔر ٲسن بہٕ یَلہٕ ترٛاوان، یہِ ٲس وُپھ تُلان، بہٕ اوسُس بیٚیہِ ہٮ۪وان دَرٕ، یہِ ٲس پٮ۪وان پتھر۔ میانہِ ماجہِ پیٚیہِ نظر، دوٚپُن، "جار اللہ، اللہ تعالیٰ ہن کوٚر حرام کٲنٛسہِ بے زُبان جانورس تکلیف واتناوُن، ترٛاوُن یَلہٕ۔ یہِ چھُے رۄبن حرام کوٚرمُت، مہ ستاو أمِس جانورس۔" دَپان، مےٚ اوس ماجہِ ہُنٛد ہٲبتھ، مےٚ ترٛٲو أمِس ژَرِ رَز یَلہٕ، یہِ ژٔر ژایہِ تھرتھراہٹ محسوٗس کٔرِتھ ٲلِس پننِس منٛز، مگر یہِ رَز روٗز بۄن کُن اَلہِ ہُنٛد۔ دَپان، ییٚلہِ میانہِ ماجہِ ہٕنٛز نظر ڈلے، مےٚ لوگ اَتھ رَزِ، اَتھ ڈوٗرِس بیٚیہِ لَمُن۔ بہٕ چھُس لَمان، بہٕ چھُس لَمان، بہٕ چھُس لَمان۔ مےٚ ییٚلہِ زور کوٚر زیادٕ، ژٔر درٛاے نہٕ کینٛہہ، مگر أمِس درٛاے زنٛگ، أمِس درٛاے زنٛگ مُلہٕ۔ دَپان، یہِ اچانک پیٚیہِ میانہِ ماجہِ نظر، دوٚپُن، "جار اللہ، یِتھ پٲٹھۍ أمِس ژَرِ ژٔٹِتھ یہِ زنٛگ گژھِ، تِتھَے پٲٹھۍ کٔرنے زنٛگہِ نِش محروٗم حضرت اللہ۔" مالٮ۪ن ماجٮ۪ن بُتھ کھٮ۪نہٕ والیو، مالٮ۪ن ماجٮ۪ن سۭتۍ ظُلمہٕ زیادتی کرن والیو، یا چھِ توحیٖد پتہٕ مٲلِس ماجہِ ہٕنٛدِس حُسنِ سلوٗکس ترجیح دِژمٕژ ذاتِ پاکہِ حضرت اللہ۔ ییٚمہِ سٕنٛدِس گرس اندر مول موج ظُلمہٕ زیادتی ہُنٛد نِشانہٕ بٔنِتھ آسہِ، اتھ گرس کتہِ آسہِ آرام؟ اتھ گرس کتہِ آسہِ سکوٗن؟ اتھ گرس کتہِ آسہِ اطمینان؟ اتے آسہِ بے برکتی، اتے آسہِ مصیبتن ہُنٛد انبار، اتے آسہِ پریشٲنیو یہِ گرٕ وولمُت۔ ییٚتہِ چھِ برٛیڈ رچھان، ہوٗنۍ رچھان، تِمن پٮ۪ٹھ ساسہٕ بوٚدُے رۄپیہِ خرچاوان، مگر مٲلِس ماجہِ الہٕ تش الہٕ تش۔ ییٚلہِ پتہٕ وُہٕرۍ وو، پتہٕ گوٚو مدٲرٕس ڈے، پتہٕ گٔے یہوٗدن سۭتۍ مشابہت۔ کیازِ تِمن چھُنہٕ ؤریَس منٛز زٕہٕے موقعہٕ۔ تِم چھِ وُہٕرۍ گژھان پتہٕ اولڈ ایج ہومس أمِس ماجہِ نظر دِنہِ، وُہٕرۍ گژھان مٲلِس نظر دِنہِ۔ تِم چھِ وُہٕرۍ مناوان اکھ دۄہ مٲلۍ سُنٛد، اکھ دۄہ ماجہِ ہُنٛد۔ مگر اسہِ مُسلمانن چھِ تربیت کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلمن۔ یتھ اُمتس چھُ فرمان کوٚرمُت نٲزِل رب العالمیٖنن، "ان اشکر لی ولوالدیک"، میٲنۍ کٔرزِ شُکر گُزٲری، بیٚیہِ کٔرزِ شُکر گُزٲری تہٕ حُسنِ سلوٗک پننٮ۪ن والدینن سۭتۍ۔ جار اللہ زمخشری رحمت اللہ علیہ دپان، بہٕ گوٚوُس بوٚڑ، جوان ووتُس۔ اکہِ دۄہ گوٚو مےٚ کھۄرس پٮ۪ٹھ کینٛہہ تام تکلیفا اظہار، دانہٕ پھوٚل درٛاوا، بدل کانٛہہ چیٖز درٛاوا۔ دپان، بہٕ ییٚلہِ ڈاکٹرس، طبیٖبس، حٲکمس، یہِ حظ یہِ وقتہٕ کِس ڈاکٹرس، طبیٖبس گوٚوُس، تٔمۍ دوٚپ، دوٚپُن، "کھۄرس چھُے تکلیٖف، اتھ چھُے زہر پھٔہلیومُت، یہِ چھُے کھۄرٕے ژٹُن، اتھ چھُنہٕ ژٹنہٕ بغٲر کٕہٕنۍ علاج۔" دپان، پھٔہلان پھٔہلان چھُ مےٚ اتھ سٲرسٕے زنٛگہِ یہِ زہر پھٔہلان۔ اور یُس مےٚ ماجہِ دُعا چھُ کوٚرمُت، جار اللہ، یِتھ پٲٹھۍ یہِ ژٔر کٔرتھن زنٛگہِ نِش محروٗم، أمِس کٔرٕتھ زنٛگ جُدا، گژھِ یِتھَے پٲٹھۍ کٔرنے زنٛگہِ نِش محروٗم حضرت رب العالمین۔ دوٚپُن، یہِ چھُ ماجہِ ہُنٛد دُعا کوٚرمُت قبوٗل ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ گرن سانٮ۪ن اندر مالٮ۪ن ماجٮ۪ن سۭتۍ زیادتی، ییٚلہِ مالٮ۪ن ماجٮ۪ن سۭتۍ ظُلم و تشدد، برکت کتہِ روزِ؟ اطمینان کتہِ روزِ؟ ییٚلہِ یِہُنٛد وۄنۍ وننہٕ یی ہے، یِمو تُل دِکھ، وۄنۍ ترٛٲیہُکھ یِم، یِہنٛدِ خٲطرٕ چھُ اولڈ ایج ہوم۔ أمِس مٲلۍ سُنٛد آسُن، یہِ چھِ نعمت گرس اندر۔ متہٕ ٲسۍتن یہِ کٕہٕنۍ کٲم کران، یہِ ٲسۍتن ژھۄپہٕ کٔرِتھ بِہِتھ۔ أمۍ سُنٛد دُعا، یہِ چھُ عظیٖم۔ حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد واقعہ، یہِ آسیو تۄہہِ واریاہے پھِرِ بوٗزمُت، مگر رغبتن چھُ یہِ واقعہ بڑٕ اہم۔ وٕنکٮ۪ن کٮ۪ن نوجوانن ہٕنٛدِ خٲطرٕ، یِم نوجوان پننٮ۪ن مالٮ۪ن ماجٮ۪ن بُتھ پھِرۍ چھِ بنیمٕتۍ۔ حضرت موسیٰ علیہ السلامن کوٚر رب العالمینس سوال، دوٚپنس، "رۄبا، مےٚ وَن تہٕ، مےٚ کُس آسہِ جنتس اندر قریب تریٖن ہمساے؟" اکہِ طرفہٕ وقتُک پیغمبر، بیٚیہِ طرفہٕ سوال أمۍ سُنٛد، "مےٚ کُس آسہِ جنتس اندر قریب تریٖن ہمساے؟" رب العالمینن دوٚپُس، دوٚپنس، "فلٲنۍ جایہِ چھُ یہِ لکڑ ہار، زِنہِ موزوٗر، أمۍ سۭتۍ یی پگاہ جنتس اندر چٲنۍ ہمسایگی ذاتِ پاکہِ حضرت اللہ۔" اگر اسہِ پرٛژھن، أسۍ دپو، شاید چھُ یہِ زِنہِ موزوٗر، یہِ آسہِ نہٕ مسجد منٛزے نیران۔ یہِ آسہِ جاے نمازِ پٮ۪ٹھٕے، أمِس آسہِ تسبیح اَتھَس کٮ۪تھٕے، یہِ آسہِ نہٕ بدل کانٛہہ کٲم کار کران۔ موسیٰ علیہ الصلوۃ والسلامس تہِ بڑیو شوق، پیغمبرس جنتس منٛز ہمساے لۄکُٹ مرتبہٕ ما چھُ یہِ؟ موسیٰ علیہ الصلوۃ والسلام تہِ درٛاو أمِس شخصہٕ سُنٛد، أمِس زِنہِ موٚزوٗر سُنٛد زُہد وٕچھنہِ، أمۍ سُنٛد تقویٰ وٕچھنہِ، أمۍ سٕنٛز پرہیزگٲری وٕچھنہِ۔ اَتہِ وٕچھُن زِنہِ موٚزوٗرا زیُن اَتھ ژَٹان، اَمہِ پَتہٕ نِوان بازر کٕنان، اَمہِ پَتہٕ اَنان گَرٕکۍ کھٮ۪نٕکۍ چٮ۪نٕکۍ سامان۔ اَمہِ علاوٕ وٕچھُن أمِس زِنہِ موٚزوٗرَس اَتھ پنٛنِس مکانَس، اَتھ پارِ اَندَر اَکھ موٚزوٗر خاتوٗنا، ضعیف العمر بٕڈٕ موجا، نہ یہِ بوزان، نہ یہِ کَتھ کَران، نہ یہِ پانہٕ کھٮ۪تھ ہٮ۪کان، نہ ؤتھِتھ ہٮ۪کان، نہ بِہِتھ ہٮ۪کان، کمپلیٹلی پیرالایزڈ۔ یہِ زِنہِ موٚزوٗر وٕچھُن أمِس کھیٛاوان، چاوان، پَلو پۄشاک چھَلان، چھُکان۔ فرماوان، موسیٰ علیہ الصلوۃ والسلامن ییٚلہِ أمِس زِنہِ موٚزوٗر سٕنٛز خدمت وٕچھ، اَمہِ پَتہٕ نیوٗن اَنٛد کُن، دوٚپنَس، "ہے، ژٕ وَن تہٕ مےٚ، یہِ کیٛاہ واتے؟" دوٚپنَس، "یہِ چھَم والدے محترمہ، یہِ چھَم موج، یہِ چھَم موج، یہِ چھِ کَنو کِنۍ زٔڈ، یہِ چھِ زبٲنۍ کِنۍ کٔج، یہِ چھِ موزوٗر، یہِ چھَنہٕ پانہٕ ہٮ۪کان ؤتھِتھ، بِہِتھ، کھٮ۪تھ چٮ۪تھ، أمِس چھَنہٕ سٲرٕے ذِمہٕ دٲری مےٚ مَٹہِ، بٕے چھُسَن کھیٛاوان، چاوان، پَلو پۄشاک، پِشاب پاک خانہ أمۍ سُنٛد تُلان۔" رب العالمینن ووٚن نا، "ولا تقل لهما أف ولا تنهرهما"، ییٚلہِ یِمن اُف ٲسِو کران، روب کرنٕچ چھنہٕ کتھے، درٛۄکھ دِنٕچ چھنہٕ کتھے، بُتھ کھٮ۪نٕچ چھنہٕ کتھے۔ یہِ چھُ پتہٕ انسانس فکرِ تران، ییٚلہِ مول موج دُنیا منٛز چھُس نیران۔ یہِ چھِ پتہٕ یِوان عظمت، ییٚلہِ یہِ انسان پانہٕ چھُ مول بنان، پتہٕ پننِس اولادس لاڈ پیار، أمِس محبت، پتہٕ چھُس تران فکرِ، ییٚلہِ مےٚ آز اولاد بٮ۪مار آسان، مےٚ چھَنہٕ راتس نِندٕر یِوان، میٲنِس مٲلِس ماجہِ تہِ آسہِ ہا یی گژھان میٲنِس معاملس اندر۔ دوٚپنَس، "اچھا، مےٚ وَن تہٕ، أمِس ماجہِ ییٚلہِ ژٕ کھیٛاوان چاوان اوسُکھ، اَمہِ پتہٕ مۄکلٲوِتھ کھیٛٲیِتھ چٲیِتھ ٲسٕے پتہٕ ژےٚ کیٛاہ تام وَنان، أمۍ گُمٲے وُٹھ؟" دوٚپنَس، یہِ ٲسٕم وَنان، دَپان ٲسٕم، "میٛانہِ گوٚبرو، مےٚ کھیٛاوان چاوان، مےٚ چھُکھ چھَلان چھُکان، میون پِشاب پاک خانہ چھُکھ وَٹان، مےٚ چھُے نہٕ یہِ دِنہٕ خٲطرٕ واپس بدلہٕ کِہیٖنۍ، بہٕ ہٮ۪کَے نہٕ کِہیٖنۍ دِتھ۔ بہٕ چھَسے رب العالمیٖنَس کران زارٕ پار، بہٕ چھَس دَپان، رب العالمیٖنا، میون یہِ نیٚچوٗ بنٲیزن وقتہٕ کِس پیغمبر موسیٰ علیہ الصلوۃ والسلامس جنتس اندر ہمساے۔ میون یہِ نیٚچوٗ بنٲیزن وقتہٕ کِس پیغمبر موسیٰ علیہ الصلوۃ والسلامس جنتُک ہمساے۔" وُنہِ اوس زِنہِ موٚزوٗر تہِ زِندَے، وُنہِ ٲس أمۍ سٕنٛز موج تہِ زِندَے۔ أمِس زِنہِ موٚزوٗر سٕنٛدِس حقس منٛز اوس یہِ دُعا قبوٗل کوٚرمُت ذاتِ پاکہِ حضرتِ اللہ۔ گرن اندر مالٮ۪ن ماجن سۭتۍ زیادتی، گرن اندر مالٮ۪ن ماجن سۭتۍ دُرۄیُک سلوٗک کرُن، مول موج پننہِ ظُلمُک بناوُن وِکٹم، اتھ گرس کتہِ روزِ بہار؟ اتھ گرس کتہِ روزِ سکوٗن؟ یتھ گرس اندر لۄکٹٮ۪ن سۭتۍ زیادتی، بڑٮ۪ن سۭتۍ بے عزتی۔ رسول اللہ صلی اللہ علیہ وسلمو فرموکھ، "من لم یرحم صغیرنا ولم یوقر کبیرنا فلیس منا۔" یُس نہٕ لۄکٹٮ۪ن سۭتۍ رحم تہٕ بڑٮ۪ن سۭتۍ عزت آسہِ کران، سُہ چھُنہٕ اسہِ اندر۔